السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کٔرِن ڈاکٹر روٗف صٲبس صبرِ جمیل عطا۔ بیٚیہِ یۄس أمۍ سٕنٛز شریٖکِ حیات ٲس ڈاکٹر روزی، اللہ تعالیٰ کٔرِنس جنت الفردوس عطا۔ ییٚلہِ کٲنٛسہِ ماجہِ مٲلِس اکھ جوان نیٚچوٗ چھُ اژان مرگُزارس، پتہٕ چھِ یِم زٕ بٲژ، مول تہٕ موج، اکھ أکِس دِلاسہٕ دِوان۔ وۄنۍ ییٚلہِ دۄیو منٛز اکھ ژھٮ۪نہٕ گژھِ، بیٚیہِ تہِ یِتھ کٔنۍ پروتنس منٛز، مُسافِری منٛز، پنُن شریٖکِ حیات یِتھ کٔنۍ اچانک الوداع کرُن، امہِ کھۄتہٕ بوٚڑ کانٛہہ مُصیٖبت چھُنہٕ۔ یہِ چھِ قیامت۔ یہِ دگ زانہِ سُے اکھ، ییٚمِس یہِ پنُن ہمسفر چھُ جُدا گژھان۔ پتہٕ چھُ انسان شامہٕ ژھاین منٛز لاچٲری ہٕنٛدِس عالمس منٛز آسان زارٕ زارٕ ودان تہٕ پٲنۍ پانس آسان دِلاسہٕ دِوان، تہٕ ییٚمِس سۭتۍ انسانن زندگی ہٕنٛدۍ 50-60 ؤری آسن گُزٲرمٕتۍ۔ اچانک یِہوے نفر پانس نِش دوٗر گژھُن، یہِ چھُ انسانس کمر پھٕٹراوان۔ یِتھ کٔنۍ حضرت یعقوب علیہ السلامس حضرت یوسف علیہ السلام ژھٮ۪نہٕ گوٚو، پتہٕ گوٚو تٔمِس ؤدۍ ؤدۍ چشمن گاش، مگر اُمید ٲسٕس، پژھ ٲسٕس کہِ میون اولاد یِیہِ اَکہِ دۄہ پھیٖرِتھ۔ اَسہِ اوس نہٕ أمِس سۭتۍ کٕہٕنۍ رِشتہٕ، مگر بحیثیت انسان چھُ جگر ژھٮ۪نان۔ روٗف صٲبُن یہِ وَدُن چھُ انسانس کرٛیٚہنہٕ ماز ژٹان۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛزِ شریٖکِ حیات جنت الفردوس کٔرنس عطا، بیٚیہِ کٔرنس دیٖدارِ نبی عطا۔ خاص کٔرِتھ کٔرۍزیو دُعا، یِم تہِ أمۍ سٕنٛدۍ لواحقیٖن چھِ، اولاد أمۍ سٕنٛدۍ، سارنٕے کٔرِن اللہ تعالیٰ صبرِ جمیل عطا، تہٕ بیٚیہِ دِیِن روٗف صٲبس اللہ تعالیٰ صبر یہِ صدمہٕ برداشت کرنُک۔ ییٚتہِ پیشنس مدنٮ۪ن شام گژھان، ییٚتہِ پرٛٮ۪تھ راتھ قیامت ہِش سختر، ییٚتہِ دۄہ دۄہ گُزارُن کربل ہیوٗ۔ أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا، اللہ تعالیٰ کٔرِنس جنت الفردوس عطا۔ ژٕ یِکھ نا شامہٕ ژھاین منٛز، کرو دربار لُطہٕ پٲٹھۍ۔ پتہٕ چھِ انسانس برٛٲنٛدۍ گژھان، انسان چھِ آسان پوٚت ژھاین وٕچھان، خبر ییٚتی ما چھُ، مگر یِم چھِ آسان أمِس برٛم، یِم چھِ برٛٲنٛدۍ۔ دپان ژوٚلمُت چھُ یِوان، گوٚلمُت چھُنہٕ واپس یِوان کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا، بیٚیہِ کٔرِنس دیٖدارِ نبی عطا۔ خاص کٔرِتھ دِیِن أمۍ سٕنٛدٮ۪ن لواحقیٖنن اللہ تعالیٰ صبر، کیازِ یہِ تہِ آسہِ ہا اولاد واجِنۍ۔ یہِ دگ زانن وٕنکٮ۪س أمۍ سٕنٛدۍ اولاد، أمۍ سٕنٛز کورِ۔ اچانک ماجہِ ہٕنٛز جُدٲیی چھُنہٕ ہٮ۪کان کٕہٕنۍ تہِ برداشت کٔرِتھ۔ اچانک ییٚلہِ تہِ کانٛہہ گرٕ چھُ یِوان، چاہے لۄکُٹ ٲسِن، بوٚڑ ٲسِن، شامس کانٛہہ موٚزوٗرۍ چھِ آسان، کامہِ چھِ آسان، سٲری چھِ گۄڈٕ ژھانٛڈان پننہِ ماجہِ۔ مگر اچانک یِہوٚے موج ژھٮ۪نہٕ گژھٕنۍ، یہِ چھُ انسانس سوٗر کران۔ بہٕ چھُس بیٚیہِ ونان اَکہِ لٹہِ، أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، اللہ تعالیٰ کٔرِنس جنت الفردوس عطا، بیٚیہِ کٔرِنس دیٖدارِ نبی عطا۔